سواگت چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ میٲنِس ویٖڈیوَس منٛز۔ تُہۍ چھِو وٕچھان ٹیک ٹیوٗبر، بہٕ چھُس اسرار۔ آز کَرو أسۍ کَتھ اوپو کہِ کلر OS 11 ؤرجنَس مُتعلِق۔ اَتھ منٛز وٕچھو أسۍ کیٛاہ نٔوۍ فیٖچرز چھِ آمٕتۍ، کیٛاہ ایڈِشنل فیٖچرز چھِ یِمو ایڈ کٔرمٕتۍ اَتھ منٛز، بیٚیہِ پٔرسنلی اَتھ منٛز کیٛاہ آو مےٚ پسنٛد، سُہ تہِ وَنو تۄہہِ بہٕ یَتھ ویٖڈیوَس منٛز۔ چلو سٹارٹ کَرو پَنُن ویٖڈیو۔ سو گایز، یہِ چھُ اوپو رینو 5 پرو 5G اَسہِ اَتھِ۔ آز گژھو أسۍ سیٹنگس منٛز تہٕ ایباوُٹ فون سیکشنس منٛز وٕچھو۔ تہٕ اَتھ ہیٚکِو تُہۍ وٕچھِتھ کلر OS version 11.1، بیٚیہِ اینڈرایڈ 11، یُس کہِ اوپو کہِ طرفہٕ لیٹسٹ چھُ۔ گۄڈٕنِچ کَتھ کَرو أسۍ لانچر فیٖلَس منٛز۔ لانگ پریس کَرو أسۍ، یَتھ پٮ۪ٹھ چھُ یِوان یُس کویِک سیٹنگ چھِ، یِم چھِ آمژٕ وۄنۍ أکسٕے پینلہِ منٛز، نَتہٕ ٲسۍ یِم الگ الگ، وۄنۍ چھِ یِم آمٕتۍ أکسٕے پینلہِ تَل، یَتھ منٛز تُہۍ وال پیپر ہیٚکِو چینج کٔرِتھ، آیکنز ہیٚکِو چینج کٔرِتھ، لے آوُٹ ہیٚکِو چینج کٔرِتھ، ٹرانزیشن ہیٚکِو چینج کٔرِتھ پننہِ حساب۔ بیٚیہِ اگر کانٛہہ فولڈر آسہِ، سُہ ہیٚکِو أسۍ وۄنۍ آرام سان ڈِسمینٹل کٔرِتھ۔ فار ایگزامپل، بہٕ کَرٕ یَتھ لانگ پریس، پَتہٕ کَرٕ یَتھ ڈِسمِس، تہٕ یہِ نیرَن سارے ایپہٕ نیرَن اَمہِ منٛز نٮ۪بر، تِم یِن اَسہِ ییٚمہِ حساب، یُس مےٚ پسنٛد آو پانَس تہِ۔ بیٛاکھ فیٖچر چھُ اَتھ، گژھو أسۍ ایپ ڈرارَس منٛز۔ ایپ ڈرارَس منٛز چھُ پٮ۪ٹھ کَنۍ یِوان آپشن مینیج۔ مینیجَس منٛز چھُ یِوان سِلیکٹ آپشن، سِلیکٹ کوٚر، تُہۍ ہیٚکِو پَتہٕ وَن باے وَن ایپہٕ سِلیکٹ کٔرِتھ ایٹ اَ ٹایم، تہٕ تُہۍ ہیٚکِو ایٹ اَ ٹایم سارے اَن اِنسٹال کٔرِتھ، یُس واریاہ نِفٹی فیٖچر چھُ، واریاہ کوٗل فیٖچر چھُ۔ بیٚیہِ اگر أسۍ بۄن والو نوٹِفِکیشن شیڈ، یہِ تہِ چھِ آمٕژ اووَر ہال کرنہٕ۔ اَتھ چھُ وۄنۍ آمُت بیک گراوُنٛڈ سورُے ٹرانسپیرنٹ۔ گۄڈٕ اوس یَتھ یِوان وایِٹ سورُے پریٖویَس کلر OS ؤرجنَس منٛز، وۄنۍ چھُ آمُت یہِ ٹرانسپیرنٹ، یُس کہِ واریاہ کوٗل چھُ یِوان اَتھِ۔ نمبر 2 یُس چھُ، سُہ چھُ Google apps built in. For example, أسۍ گژھو ڈایلرَس منٛز۔ ڈایلر چھُ یِوان وٕنکیٚنَس گوٗگلُک۔ اَمہِ برونٛہہ اوس اَتھ یِوان، اَمہِ برونٛہہ کِس کلر OS ؤرجنَس منٛز اوس یِوان اوپو کہِ پَنُن۔ بیٛاکھ ایپ چھِ میسیجِنگ ایپ، تہٕ یہِ تہِ ٲس یِوان اَمہِ برونٛہہ یِمَن پَنٕنۍ اوپوَس، وۄنۍ چھِ یہِ اِنکلوٗڈ کٔرمٕژ گوٗگلٕچ میسیجِنگ ایپ، یُس واریاہ اَصٕل چھُ۔ بیٚیہِ باقٕے تہِ وٕچھِو تُہۍ، یوٗٹیوٗب، جی میل چھُ، YT music چھُ، یِم چھِ، گوٗگل وَن چھُ، گوٗگل پے چھُ، یِم چھِ اَتھ یِوان بِلٹ اِن سارے گوٗگل ایپس۔ یُس اَسہِ ترٛیٚیِم فیٖچر چھُ پٔرمِشن مینیجر، مطلب یَتھ منٛز تُہۍ ہیٚکِو وٕچھِتھ، اَکھ ایپ کۭژاہ پٔرمِشن چھُ تۄہہِ نِوان، تۄہہِ کۭژاہ ایلاو چھو کٔرمٕژ پٔرمِشن، تۄہہِ کۄس چھو ڈِناے کٔرمٕژ، یُس پرایویسی منٛز چھِ ہٮ۪کان گٔژھِتھ أسۍ، تٔتھۍ منٛز چھُ یِوان پٔرمِشن مینیجر۔ یَتھ منٛز ہیٚکِو تُہۍ وٕچھِتھ کۄس ایپ کۭژاہ پٔرمِشن چھےٚ نِوان، کۄس چھو تۄہہِ ایلاو کٔرمٕژ، کۄس چھو تۄہہِ ڈِناے کٔرمٕژ۔ فار ایگزامپل، بہٕ گژھٕ فون ایپس منٛز، یَتھ منٛز وٕچھِو تُہۍ ییٖژاہ ایپ چھےٚ نِمژٕ فونٕچ پٔرمِشن۔ اَتٮ۪ن ہیٚکِو تُہۍ مینیج کٔرِتھ، کانٛہہ ڈِناے ہیٚکِو کٔرِتھ۔ فار ایگزامپل، بہٕ کھولہٕ یہِ ایپ، یَتھ منٛز ہیٚکہٕ بہٕ ایلاو یا ڈِناے کٔرِتھ پننہِ حساب، یُس کہِ پٔرمِشن حساب واریاہ پانہٕ نِفٹی فیٖچر چھُ۔ یَتھ منٛز ہیٚکِو تُہۍ پننہِ پٔرمِشن کٔرِتھ مینیج، کَتھ کۭژاہ پٔرمِشن ہیٚکِو تُہۍ دِتھ، سُہ چھُ تۄہہِ پانَس تام تَمہِ پَتہٕ۔ بیٛاکھ فیٖچر کَرو أسۍ ڈِسکس، سسٹم کلوٗنر۔ أسۍ گژھو سیٹنگس منٛز، اَمہِ پَتہٕ گژھو أسۍ پرایویسی منٛز۔ پرایویسی منٛز چھُ یِوان سسٹم کلوٗنر۔ سسٹم کلوٗنر، یہِ چھُ کران یہِ کہِ تُہۍ ہیٚکِو أکسٕے فونَس زٕ سپیس بنٲوِتھ، یَتھ منٛز تُہۍ پَنُن پٔرسنل ڈیٹا تھٲیِو أکِس سپیسَس منٛز، بیٛاکھ سپیس ہیٚکِو تُہۍ تھٲیِتھ بِزنِس حساب۔ فار ایگزامپل، تُہۍ ہیٚکِو أکِس سپیسَس منٛز اَکھ ڈیٹا تھٲوِتھ، بیٚکِس سپیسَس منٛز بیٛاکھ ڈیٹا تھٲوِتھ، یُس کہِ واریاہ ڈِمانڈڈ فیٖچر اوس، یُس یِمو یَتھ منٛز ایڈ کوٚر۔ یَتھ منٛز دِمو أسۍ پاسوٲڈ گۄڈٕ 000، یہِ چھُ اَسہِ مین یُس سسٹم آسہِ، یہِ چھُ تَمیُک پاسوٲڈ گۄڈٕنیتھ۔ تَمہِ پَتہٕ کوٚر اَسہِ، ہاوان چھُ یہِ کریٹنگ، تَمہِ پَتہٕ کوٚر اَسہِ نیکسٹ، کَرِ یہِ کریٹ۔ اَتٮ۪ن چھُ اَسہِ دیُن یُس پاسوٲڈ دِمو أسۍ، یہِ چھُ سیکنڈ سپیس ہُنٛد، یہِ پاسوٲڈ روزِ اَسہِ سیکنڈ سپیس۔ بہٕ دِمہٕ فار ایگزامپل 123456، یہِ روزِ اَسہِ سیکنڈ سپیس ہُنٛد۔ تہٕ أتی کوٚر اَسہِ پٔرمِشن۔ کَرو أسۍ وۄنۍ لاک تہٕ وۄنۍ وٕچھو أسۍ، دِمو أسۍ پاسوٲڈ۔ ییٚتٮ۪ن دِمو أسۍ پاسوٲڈ 12، گۄڈٕ دِمو أسۍ 000۔ تہٕ یہِ اَژِ یُس پَنٕنۍ یہِ سسٹم چھُ اَتھ، مین سسٹم، یہِ اَژِ تَتھ منٛز۔ پَتہٕ اگر دِمو أسۍ 123456، فار ایگزامپل، اَسہِ دیُت یِہوٚے 123456 دِمو أسۍ۔ تہٕ یہِ اَژِ یُس اَتھ سیکنڈ سپیس چھےٚ، یہِ اَژِ تَتھ منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ منٛز چھُ یہِ پوٗرٕ نوٚو سپیس، اَتھ منٛز چھُنہٕ اِنسٹال کٔرِتھ سورُے۔ پَتہٕ اگر 000 دِمو واپَس، أسۍ اَژو یُس اَتھ پَنُن مین سپیس چھےٚ، یہِ اَژِ واپَس تٔتھۍ منٛز۔ یِتھ کٔنۍ ہیٚکِو تُہۍ أکسٕے فونَس زٕ سپیس بَنٲیِتھ، اَکھ بِزنِس پٔرپَز خٲطرٕ، بیٛاکھ پٔرسنل پٔرپَز خٲطرٕ۔ یُس وۄنۍ بیٛاکھ فیٖچر چھُ اَتھ، پٔرسنلایزیشن، یُس مےٚ پانَس پٔرسنلی واریاہ فیورِٹ چھُ، یَتھ منٛز واریاہ پٔرسنلایزیشن یِمو ایڈ کٔرمٕژ۔ یَتھ منٛز چھُ وۄنۍ الگ ٹاگل وۄنۍ پٔرسنلایزیشنَس منٛز، تَتھ منٛز گٔے أسۍ۔ اَتھ منٛز ہٮ۪کو أسۍ تھیٖمٕز یہِ یۄس خۄش کَرِ اَسہِ، سۄ ہٮ۪کو تھٲوِتھ ڈاوُن لوڈ تھیٖم سٹور، تَپٲرۍ تہِ ہٮ۪کو أسۍ کٔرِتھ۔ یا وال پیپر، وال پیپر تہِ چھُ واریاہ کوٗل فیٖچر اکھ کوٚرمُت یِمو ایڈ۔ یِم گٔے اَتھ پَنٕنۍ وال پیپر۔ تَمہِ پَتہٕ ہٮ۪کو أسۍ پانہٕ تہِ کٔرِتھ کانٛہہ چوٗز۔ فار ایٚگزامپٕل، لوکَل آسہِ اَسہِ کانٛہہ تُلُن، یُس اَسہِ فوٹو چھُ تُلمُت چھُ۔ فار ایٚگزامپٕل، تُلہٕ ییٚتٮ۪ن پِکچَر اَکھ، یا تُلہٕ بہٕ اَکھ نارمَل فوٹو اَکھ، پَتہٕ گژھٕ بہٕ واپَس پٔرسنلایزیشنَس منٛز۔ تہٕ تَتھ منٛز وٕچھو أسۍ لوکَل ایلبَمَس منٛز گژھو أسۍ، تَتٮ۪ن کَرو أسۍ یہِ فوٹو سِلیکٹ۔ یُتھُے اَسہِ یہِ فوٹو کٔر سِلیکٹ، اَتٮ۪ن چھُ گۄڈٕنٮ۪تھ ایلو کَرُن اَتھ۔ تہٕ ییٚتہِ چھُ پٮ۪ٹھ کَنۍ یِوان کہِ یہِ ٹاگل، اَتھ ٹاگلَس پٮ۪ٹھ کوٚر اَسہِ کِلِک، یہِ بَنایہِ اَتھ آٹومیٹِکلی، بَنایہِ اَتھ پنٛنہِ حِساب وال پیپر۔ یِتھ کٔنۍ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ حِساب وٕچھِو، یِم کٔرۍ ییٚکیٛاہ پانَے اَتھ وال پیپر کٔرۍ یِم کِرٛییٹ، یُس واریاہ کوٗل فیٖچر چھُ۔ تَمہِ پَتہٕ چھُ بیٛاکھ فیٖچر، اگر أسۍ وٕچھو، کرو back, always on display. Always on ڈسپلے منٛز چھِ یِمو واریاہ فیٖچرز ایڈ کٔرِتھ۔ تُہۍ ہیٚکِو پَنُن آلویز آن ڈسپلے تہِ بَنٲوِتھ، بیٚیہِ چھِ یِم پانہٕ اورٕ سٹیٹِک، یِم تہِ ہٮ۪کو تُہۍ چوٗز کٔرِتھ۔ یَتھ منٛز کہِ واریاہ فیٖچرز چھِ آمٕتۍ آلویز آن ڈسپلے منٛز۔ یہِ چھُ واریاہ نِفٹی فیٖچرز، یُس مےٚ پانہٕ تہِ پَسنٛد آو یَتھ منٛز، یُس ایڈ چھُ یِمو کوٚرمُت۔ پَتہٕ چھُ بیٛاکھ فیٖچرز آمُت یِمو، ایپ لے آوُٹ، آیکنز۔ آیکنز ہیٚکِو تُہۍ وۄنۍ، بیٛاکھ نوٚو فیٖچر چھُ یِمو ایڈ کوٚرمُت، تُہۍ ہیٚکِو تھٲڈ پارٹی ایپ آیکن وۄنۍ سِلیکٹ کٔرِتھ، ڈاوُن لوڈ کٔرِتھ پلے سٹور کِنۍ تہٕ اَتٮ۪ن کٔرِتھ سِلیکٹ۔ اَمیُک سایز ہیٚکِو تُہۍ کٔرِتھ یا نیم ہیٚکِو تُہۍ پانہٕ کسٹمایز کٔرِتھ۔ بیٚیہِ چھُ ایپ لے آوُٹ، ایپ لے آوُٹ ہیٚکِو تُہۍ اَتٮ۪ن چینج کٔرِتھ۔ یا بیٛاکھ چھُ فِنگر پرنٹ سکینرَس یۄس یہِ ٹرانزیشن چھِ، سۄ ہیٚکِو تُہۍ کٔرِتھ اَتٮ۪ن سِلیکٹ۔ اَتھ تہِ چھِ واریاہ الگ الگ اینیمیشن آمژٕ۔ بیٚیہِ چھُ کلر، اَتٮ۪ن ہیٚکِو تُہۍ پننہِ حساب ٹایلز کلر یا سیٹنگز کلر یا یُس مطلب اوور آل پتہٕ سسٹمس منٛز روزِ تۄہہِ کلر، سُہ ہیٚکِو تُہۍ اَتٮ۪ن چوٗز کٔرِتھ۔ بیٚیہِ چھُ فونٹس، فونٹسس منٛز چھُ آمُت اصل، اَتھ منٛز تہِ ہیٚکِو تُہۍ نٔے نٔے فونٹ تھیٖم سٹور کِنۍ ڈاوُن لوڈ کٔرِتھ یا اَتٮ۪ن ہیٚکِو تُہۍ پانہٕ تہِ تھٲوِتھ کانٛہہ تہِ فونٹ۔ یا بیٚیہِ چھُ نوٹِفِکیشن شیڈس منٛز یِم چھا شیپ کیٛاہ روزِ، یہِ کَمہِ حساب راوُنٛڈ چھا تھاوُن یا سٔرکٕل چھُ تھاوُن یا بیٚیہِ کانٛہہ چھُ تھاوُن، یہِ تھٲیِو پانہٕ۔ یا ایج لایٹِنٛگ چھُ آمُت یَتھ نوٚو فیٖچر، یُس تُہۍ سِلیکٹ کٔرِو کالِنٛگ یا نوٹِفِکیشن وِزِ کیٛاہ ایج لایٹِنٛگ کُس کلر یی، سُہ ہیٚکِو تُہۍ پننہِ حسابہٕ ییٚتٮ۪ن کسٹمایز کٔرِتھ۔ بیٚیہِ چھُ اَتھ بیٛاکھ فیٖچر، سُہ اگر تھاوٕ تۄہہِ سیٹِنٛگس منٛز گٔژھِو تُہۍ ڈارک موڈ، ڈسپلے اینڈ برایٹنیسس منٛز چھُ اَسہِ گژھُن۔ أسۍ کَرو بیک، اَتھ منٛز چھُنہٕ کہِ بیک کَرو أسۍ، ڈسپلے اینڈ برایٹنیسس منٛز چھُ، اَتھ منٛز چھُ ییٚکیٛاہ ڈارک موڈ۔ ڈارک موڈس منٛز چھُ یِوان، ڈارک موڈ سیٹِنٛگس منٛز گٔژھِو، اَتٮ۪ن ہٮ۪کو أسۍ ترٛےٚ موڈ سِلیکٹ کٔرِتھ، اینہینسڈ، میٖڈیم تہٕ بیٚیہِ جٮ۪نٹل۔ یہِ چھُ پَتہٕ پننہِ حسابہٕ ہیٚکِو تُہۍ کٔرِتھ اَتھ۔ یہِ چھُ مےٚ باسان پننہِ حسابہٕ واریاہ فیٖچرز۔ تہٕ یِم ٲسۍ ٹاپ فیٖچر کلر او ایسٕکۍ، یُس مےٚ پانہٕ پٔرسنلی پسنٛد آو کلر او ایسَس منٛز، واریاہ ایڈِشنل فیٖچرز کٔرۍ مےٚ پٔرسنلایزیشن۔ سو گایز، یِم ٲسۍ کینٛہہ top features colour O S 11ٕکۍ، یُس مےٚ پانہٕ پٔرسنلی واریاہ پسنٛد آو۔ یُس کلر او ایس 11 ؤرجن چھُ اوپو، سُہ چھُ مےٚ واریاہ پسنٛد۔ تَمِچ پٔرسنلایزیشن یا تَمیُک یُس لانچر فیٖل چھُ یا تَمِچ پرایویسی فیٖچر چھِ، تِم آیہِ مےٚ واریاہ پٔرسنلی تہِ پسنٛد۔ سو گایز، تُہۍ ؤنِو مےٚ تۄہہِ کیٛاہ آوٕ پانس پسنٛد کلر او ایس 11س منٛز؟ تُہۍ کمنٹن منٛز ؤنۍزیو مےٚ ضروٗر۔ بیٚیہِ کٔرِو یہِ video like, share, subscribe, so that باقی تہِ ہٮ۪کن سون ویڈیو وٕچھِتھ، سو that باقی تہِ ہٮ۪کن سٲنۍ چینل سبسکرایب کٔرِتھ۔ سو تۄہہِ سۭتۍ گژھِ بیٚیہِ اَکہِ لَٹہِ مُلاقات نیکسٹ ویڈیوَس منٛز۔ تیُتھ کال فی امان اللہ، اللہ حافظ۔